الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ زُو زٲژ۔ أسۍ چھِ پران زُو زٲژ۔ اَسہِ پوٚر اَتھ گۄڈٕنیُک پیراگرٛاف۔ اَسہِ پوٚر زٔمیٖن ہسا چھِ اکھ وٲحد سیارٕ یَتھ پٮ۪ٹھ آب تہٕ ہوا موجوٗد چھُ۔ آب تہٕ ہوا چھُ تمام زُو زٲژَن زِندٕ روزنہٕ باپتھ ضروٗری تہٕ اَمہِ ورٲے ہٮ۪کَن نہٕ جاندار زُو زٲژ زِندٕ روٗزِتھ کینٛہہ۔ یہِ تہِ اَسہِ پوٚر، تمام زُو زٲژ چھِ زٮ۪وان، بَڑان، پوٹھان، بَڑان تہٕ مَران۔ زُودار چیٖز چھِ بے زُو چیٖزو نِش واریاہ بیوٚن تھاوان، علیحدٕ آسان۔ آز پَرو أسۍ دوٚیِم پیراگرٛاف۔ کُلۍ چھِ سبز، یِمن منٛز چھُ سبز رنٛگ کلوروفِل۔ دَپان کُلۍ چھِ سبز تہٕ یِمن منٛز ہسا چھُ سبز رنٛگ کلوروفِل۔ اَمہِ کہِ مدتہٕ چھِ یِم آفتابُک وُشنیر پانس منٛز شرٛپراوان۔ کلوروفِل کہِ مدتہٕ چھِ یِم آفتابُک وُشنیر پانس منٛز شرٛپراوان۔ موٗلو سۭتۍ چھِ یِم میٚژِ منٛز آب کھاران۔ کُلِس چھِ موٗل آسان تہٕ یِمو موٗلو سۭتۍ چھِ یِم میٚژِ منٛز آب کھالان۔ ہوا منٛز چھِ اکھ گیس شرٛپراوان، یَتھ کاربن ڈاے آکسائیڈ وَنان چھِ۔ آب تہٕ کاربن ڈاے آکسائیڈ رلٲوِتھ چھِ یِم پَنُن غذا پانَے بَناوان۔ آب تہٕ بیٚیہِ کاربن ڈاے آکسائیڈ رلٲوِتھ چھِ یِم پَنُن غذا پانَے بَناوان۔ اَمہِ سۭتۍ چھِ یِم ویٚٹھان۔ کُلِس چھِ عام پٲٹھۍ ژور حِصہٕ آسان۔ کُلِس چھِ ژور حِصہٕ آسان: موٗل، گۄڈ، لوٚنٛگ، پَن، پوش۔ یِم چھِ یا تہٕ بیول بنٲوِتھ پنٕنۍ ضروٗریات بڑاوان، نتہٕ پنٕنۍ لنٛگۍ، ؤتھٕر یا موٗل اورٕ یور چھِکراونہٕ سۭتۍ۔ حیوان چھِنہٕ عام پٲٹھۍ پانہٕ پنُن غذا تیار کٔرِتھ ہٮ۪کان۔ حیوان چھِنہٕ پنُن غذا پانے تیار کران کینٛہہ۔ یِم چھِ یا تہٕ باقی کُلۍ کٔٹۍ کھٮ۪وان، نتہٕ بیٚین حیوانن۔ یا چھِ یِم باقی کُلۍ کٔٹۍ کھٮ۪وان، نتہٕ چھِ حیوانن کھٮ۪وان۔ حیوان چھِ اکثر اورٕ یورٕ پھیران تھوران روزان۔ حیوان چھِ نر تہٕ مادٕ رلنہٕ سۭتۍ بچہِ پٲدٕ کران، نتہٕ پنُن پان حصن منٛز بٲگراونہٕ سۭتۍ۔ حیوان چھِ دۄن بڑٮ۪ن ورگن ہٕنٛدۍ، کرٛنٛزٕ روٚس حیوان، مثالے بۄمسِنۍ، تہٕ کرٛنٛزٕ دار حیوان، مثالے گاڈ۔ کرٛنٛزٕ روٚس تہِ چھِ واریاہن قٕسمن ہٕنٛدۍ تہٕ کرٛنٛزٕ دار تہٕ۔ کرٛنٛزٕ دار حیوانن ہٕنٛدۍ زٕ بٔڑۍ قٕسم چھِ ٹھوٗل دِنہٕ وٲلۍ حیوان، گاڈٕ، سۄرُپھ تہٕ جاناوار، تہٕ بچہِ زٮ۪وراوَن وٲلۍ حیوان، گاو، ہوٗنۍ، اِنسان۔ زُو دارن ہٕنٛدۍ ترٛیٚیِم بوٚڑ قٕسم گوٚو تِمن زُو دارن ہُنٛد، یِم نہٕ کُلۍ چھِ تہٕ نہٕ چھِ حیوان۔ یِم چھِ ہوٚتمٕتٮ۪ن چیٖزن پٮ۪ٹھ پرٛتھان، مثالے ہیٚڈر، لَو تہٕ واریاہ جراثیم۔ أڑۍ زُو دار چھِ تیٖتۍ نِکۍ زِ صرف ہٮ۪کوکھ مایکروسکوپ کہِ سۭتۍ وٕچھِتھ۔ أڑۍ چھِ تیٖتۍ بٔڑۍ زِ یِمن گژھِ واریاہ کھٮ۪ن، آب تہٕ ہوا آسُن، مثالہِ پٲٹھۍ بوٗنۍ، ہوٚس، ویل۔ باقٕے۔